چونکہ ثابت درسس مضبوط ایسے کہ یہ اس نبوت کہیم وری کاہ نبوی یم ساتن مدینہ منورہ پہ کیا صاحب آئے اور تمو کر گوڑیش بیعت نبی رحمت صلی اللہ علیہ وسلم صرف منہ سندر اور ام پت کرک واد نبی کریم صلی اللہ علیہ وسلم اس سا یمو ام پت حسا سام کو اس تو ہی نئی ویدی موسم حج سندر ام پت نیت تمو یہ شیش پانیس علاقس مدینہ منورہ کہ یمس پیغمبر اس متعلق یہود اس وانن اس واسا شماکہ شریف اس اندر نمودار سبتی نبی کریم صلی اللہ علیہ وسلم تیرود ایت انتظار اسم اور تیمو کرمائی سوری فوکس سوری توجہ کرو مبزول مدینہ منورہ کو لہذا مکہ مکرمہ سندر ہم تیمو یم انتظار کی ریت گزرین ام گزر تیمو نہایت سکور سان نہایت تی پوچھن کی قریش اس باشو پانی جائے انترو سا دعوت یہ سی دعوت دیو مجھو کیا اس پڑھن تو دام نبی رحمت صلی اللہ علیہ وسلم متحرک اس ہر طرف کان سیکنڈ کان منٹ اس نے اتمز راو کان نفر اس نے اتمز راو یہ اس نے دعوت اس وقت ناو سو چاہے آجک سم کیا سو چاہے نیبری پر ایسے آمد ہر موقع اس نے بھیلی مت جانا دعوت اسلامی کے فروغ تو فعلاو کرتا اب کوئی مقصد اس کی توحید اس پر پیچھو شرک ترے وانی تھی یہ کیہ ریت نبی صلی اللہ علیہ وسلم گزے قریشن کش واضح تبدیلی نبی کریم صلی اللہ علیہ وسلم اور تیمان کو پانی جائے یقین کہ ایم سیسا باشو وانگی سر نبی یہ چیز پورے کی یہ بھی سیراد ہوس لہذا ایم سیسا تر اپنی دعوی مگر حقیقت رسلی یہ حقیقت رسلی کہ نبی کریم صلی اللہ علیہ وسلم اس مچن ایم دعوت کے فروغ زیادہ مواقع میں کہتی نئے سر زمین اس پر شبو مدینہ منورہ اس پر پیغمبر کریم صلی اللہ علیہ وسلم چکرت کیفیت سندر اور یہ شاسن باہ نبوت وری باہ نبوی کہ نبی کریم صلی اللہ علیہ وسلم آو ات دوران معراج کرنا اسراء المعراج جس اس آز بوزن شو گوڑ گئے نبی صلی اللہ علیہ وسلم طائف طائف پٹھ آئیتیں واپس اور کتیا مشکلات آئے تات سفر اس میں کتیا مشکلات آئے واپس اس مکہ شریف اس میں تبو زدہ سوری پاتو تھی موسم حاج آتا سمکے مدینہ منور کیا نفر اور نبی کریم صلی اللہ علیہ وسلم میلے روت بات لے طائف اکتیم سفر بات لے اور تیمن تیار سمجھتی نا اللہ تعالیٰ کی یحسن کہ طائف لکھیں بلکہ یہ دین ایم مرکز گوش میں مرون کہتے مدینہ منور حسن لہذا تیہن توجہ ہو تکنی اہ دوران آئی نبی کریم صلی اللہ علیہ وسلم اسراء معراج کرنا ہوں اسراء چو الگ معراج چو الگ اسراء کو سر کرنا یعنی تذکر سورہ بنی اسرائیل اس میں چو رب العالمین فرماؤں سبحان اللذی اسراء اعوذ باللہ من الشیطان الرجیم ہاں ادنا سن بھی یہ چیز ہم ساتھ چونکہ درس اس دوران یا بے کنی کلام اس دوران اگر آیت ایسے پڑھیں اچھنا اوز پڑھن ضروری کی اگر درس دوران میں طالب علم یا استاد نبی اللہ تعالیٰ سے فرمان قال اللہ تعالیٰ پتن چھو دی آیت کچھ ہم کتاب نوز بچھوتے پڑھن پڑھن علماء ہیں لے قولی تعالیٰ پتن چھو دی آیت مانتنا اوز بلہ من شیطان الرجیم کی درس اس میں یا ایتے پڑھن مگر میں شیخ سیت ایک ماحول آپ بھائیوں کہ اگر اس خطیب آیت پر یا کانچت پر یا مولی سب آیت پر اگر نہیں اعوذ مند پر کی بعض اوقات مقتدین باسن ایمیسا کر بے عدبی حالانکہ ایشان بے عدبی مقام استدلال بیشن تعوذ تسمیہ ایمیس لازم سبحان اللذی سخر لنا سبحان اللذی اسرا بے عبدی ہی لیل من المسجد الحرام پاکت منزدہ چو سرو اسرا بے عبدی ہی یم سر کرنو پنس بندس لیلا من المسجد الحرام لغت سے کسی کس پہر اسم مسجد حرام پر الى المسجد الاقصا عدد ترہ فکر ہے اسی اسراء اس ام مقام کیا ہو اس روک مقام اس یعنی جگہ مسجد حرام پر مسجد اقصا اس کا مسجد حرام چو مکہ مکرمہ سندر
اتو سمندر نزدیک اگر اس میٹس پہ امی بچی بچی گھسو اینڈس پہ ویت برونٹھ ویت برونٹھ ویت بچ ملک شام فلسطین اور ات مسجد اقصا اگر اس ونان مسجد اقصا ام موجب یس دور بستی تم موجب اقصا یا قصوا یہ گو دور آس قاسی ون تمس دور آس دانی ون تمس نزدیک آ اور دنیا ونان ام موجب دنیا کی امیک زوال نزدیک یعنی امیک ختم گھن نزدیک سبحان الذي اسرى بعبده ليلا من المسجد الحرام الى المسجد الاقصى الذي باركنا حوله يا مسجد اقصى اندي از بركات شهر نزل كرمز اور سو بركات سوش انبياء کرام سوز نے ذریعے رسم اور سوش دنیاوی طور تے رسم سوش دینی طور تے رسم واقعی مسجد اقصى پیک علاقہ اللہ تعالیٰ سے مختلف قسم چو برکت سے نوازنا آمد اللہ تعالیٰ فرمان لنوریہ من آیاتنا تاکہ یوں سے اس پیغمبر پن نشانی اس کے نشانی ہاو انہ هو سمیع البصیر تو اس پر اللہ تعالیٰ چو بوزون اور سچو وشن بوزون اسے مقام اسراء چو اسے مسجد حرام پر مسجد اقصا معراج چھ بیون معراج چھ عروج مز اسراء چھ سر مز سر شیون کرن زمین تو عروج شیون کرن سو گو یت مز یور اس کا آراج یا عروج مز معراج چھ ون تا آلس یم کی زری انسان یور کھت اس پر ہیر شاس سیڑھی سیڑھی یزن چھ ہیر یزن چھ ولی اس نے ولی پنتا پاسا واہ اتے ہے اک شخصا اک ہیر سو لائک دیوارس بیا کھیس تم کی نسی ہوئی ایشی انتر در لفظ می اراج ایشی اروج من سو زری سو آل یم زری تا آل زری انسان ہو رہے کی اور اگر سا آل ذکر کرنے مراد آرنین سو سوری سو واقع یوزر نبی کریم صلی اللہ علیہ وسلم سے پیش آن معراج کے پٹھن کو معراج کا مقام سوش مسجد اقصا پہ آسمان تھا مسجد اقصا پہ جس نبی کریم صلی اللہ علیہ وسلم جو رائے کھا رہے سوش آسمان تھا اور یہ سر آو کرنے اسرا سوش مسجد حرام پہ مسجد اقصا تھا سفر کوئی دونے میں ایک سی رات تھا بعض اہل علم شون دی کو بیون بیون مگر راجہ شیلی کی یہ کو ایک سی رات تھا اور البتہ زسول تو روز مکہ شریف پہ مسجد اقصا استان اخنوز و سفر زمینی اور سبو بزیری براق براق شو سو جانور اس بار کا مشم سو ناز رام بار کو تیز رفتے ہیں سر وزمل چھ گس بار اور براق شو سو جانور احادیث میں شام سو کھور تراون توتا دوی یوتا تان تم سن نظر چھ گئے یوتان نظر شویلن تو تام شو اح کور وقت تاکہ دل پانے فکر کی حکوتا دیز رفتار جانور کے ساتھ شو براق کے ذریعے آو سفر کرنے سیر مسجد حرام پر مسجد اقصا استان اور اس ٹائم پر جور آو کرنے تاک شامت روایات نند اخیر اخیر لاغنے اور نبی کریم صلی اللہ علیہ وسلم نرمانے کے دلت کھچے نبی کریم صلی اللہ علیہ وسلم کے دلت اسی میرا جو واقع شیشان احادیث نے آیت اندر اللہ تعالی ایک رسول نجم اس میں زمین ذکر کر ما کذب الفؤاد ما رآ افتمارونه على ما یرا ولقد رآه نزلة اخرى عند سدرة المنتهى عندها جنة المأوى اذ یغشى السدرة ما یغشى ما زاغ البصر وما طغى لقد رآ من آیات ربه الکبرى تم آیات یمن مز ذکر آو کرنے نبی کریم صلی اللہ علیہ وسلم نے واقع معراج رب العالمین چھ فرماؤ یہ کہتا نبی صلی اللہ علیہ وسلم نے دل مبارک گوش تو اس تم حق کیا تو شو تم سے بحث کرن جھگڑ کرن تاہ پر یہ کہتا یہ مونگوش یہ مونگوش جبریل دوئی بھی فیرتی سدر منتہ آسنی اچھو نامت آیت اس میں جبریل لفظ کے البتہ مفسرین کرام و شلکمت ایسا شو جبریل سدرت المنتہ اس نش اور تاتے نش جنت المعوا
اور ییٚمہِ ساتہٕ سدرۃ المنتہاہس پٮ۪ٹھ نٲزِل اوس گژھان سُہ چیٖز یُس نٲزِل اوس گژھان. چشمانہِ مُبارکو نہ سا کٔر نہٕ وٕچھنَس منٛز کانٛہہ تہِ لَزِش, چشمانہِ مُبارک ڈَجہِ نہٕ کینٛہہ وٕچھنَس اَندَر, نہ کٔرٕکھ کانٛہہ لَزِش, وَما توبا تٔمۍ نہ کٔرٕکھ کانٛہہ. لَقَد رَآ مِن آیاتِ رَبِّهِ الْکُبْرٰی, یقیٖنَن وٕچھ تِمو پَنٕنِس رب العالمین سٕنٛز آیاتو نِشٲنیو منٛز بَجہِ بَجہِ نِشٲنی. یہِ چھُ معراجُک ذِکر. سبب ییٚمہِ ساتہٕ أسۍ وٕچھو سبب کیاہ اوس معراجَس, سبب کیاہ اوس اِسلامَس, زٕ ترٛےٚ چیٖز گٔے نبی کریٖم صلی اللہ علیہ وسلمَن سۭتۍ اَمہِ ؤریہِ تِم یِمو سۭتۍ نبی کریٖم صلی اللہ علیہ وسلمَن پٮ۪ٹھ زَبردست پرٛیشَر بَڑیو, اور تَمہِ پرٛیشَر بَڑنُک اوس اَکھ تقاضہٕ اَکھ یہِ کہِ نبی کریٖم صلی اللہ علیہ وسلمَن گوٚژھ کانٛہہ تیُتھ اللہ تعالیٰ سٕنٛدِ طرفہٕ موجزٕ یُن عطا کَرنہٕ, کانٛہہ تیُتھ انعام گوٚژھ یُن عطا کَرنہٕ کہِ تِہُنٛد دِلہِ مُبارک گوٚژھ روزُن پٔتمہِ کھۄتہٕ ساسہٕ بوٚدُے گَنہٕ زیادٕ ثٲبِت قدم اَتھ دعوتَس پٮ۪ٹھ. یہِ چھَنہٕ سَہل کَتھ کینٛہہ, دَہَن وَنُن چھُ سَہل, مطلب اَسہِ چھُ سانہِ خٲطرٕ چھُ تیوٗت مَسلہٕ, أسۍ چھِ وَنان بوزان عملَن منٛز پیوٚو نہٕ وٕچھُن. دَہَن کَہَن ؤرِیَن یُس نبی کریٖم صلی اللہ علیہ وسلم تکلیٖف وٕچھ, صحابہٕ تکلیٖف وٕچھ, اور اَمہِ پَتہٕ وٕچھِو تُہۍ پیغمبری کریٖم صلی اللہ علیہ وسلمَن, یِمَن آسہٕ دۄیہِ ترٛیٚیہِ قٕسمٕچہِ یِم نہ یِم حمایتہٕ حٲصِل. اَکھ بٔڑ بار حمایت رٔسٕم مکہ شریٖفَس منٛز أنٛدرٕ, زَبردست حمایت ٲس پیغمبری کریٖمَس پنٛنہِ قومٕچ تہٕ قبیٖلٕچ, زَبردست حمایت. تُہۍ وٕچھو اگر کانٛہہ شخص کُنہِ ساتہٕ بٲتلَس پٮ۪ٹھ آسہِ, پَتہٕ آسہِ تٔمِس قوم پٔتۍ کِنۍ قبیٖل پٔتۍ کِنۍ, تٔمِس چھِنہٕ بوزان کانٛہہ کینٛہہ وَننَس, خاص کَر وۄنۍ تَتھ زَمانَس منٛز یا سٲنِس زَمانَس منٛز اگر تٔمِس پَتھ کُن تہِ آسان نَفر ژور یِم لَڑایہِ گٔے آسان, أمِس چھِ سٲری کھوژان, أمِس وَنہِ نہٕ کٕہٕنۍ کینٛہہ, کیٛازِ یہِ چھِ پَیی اگر أمِس کینٛہہ وَنو یُتھُے تِم بوزان, وٕنہِ آسہِ یہِ وَنَن وول گَرٕ واتنَے, تِمو آسہِ تٔمِس گَرِ سورُے تَہَس ناس تھوٚمُت کٔرِتھ, لوٗٹھ تھوٚمُت مَچٲوِتھ, أمِس چھُنہٕ کٕہٕنۍ کینٛہہ وَنان, یہِ چھِ آسان اَفسَر لوٗٹھ. حقہٕ خٲطرٕ اگر استعمال گژھِ تہٕ تیٚلہِ چھُ بہتر, بٲتلہٕ خٲطرٕ اگر استعمال گژھِ تیٚلہِ چھُ قٲبلہِ مذہب. عرب ٲسۍ کَران عموٗمی طور پَر قبیٖلُک اَمیُک رِشتُک اَمیُک زَبردست احتِمال. تِہُنٛد اَکھ شٲعر چھُ وَنان تِہنٛدِس تَتھ ثقافتَس مُتعلق, لا یسألون أخاهم حين ينظرهم في النائبات على ما قال برهان, دَپان ییٚلہِ ہسا یِمو منٛز کانٛہہ قبیٖلہٕ منٛز کانٛہہ نَفر چھُ أمِس زَن چھِ گژھان جان کٲنٛسہِ, یہِ چھُ دِوان کرٛیکھر کُنہِ کانٛہہ چھوٗنو مور ہسا کَلہٕ ہا پھاٹنو پھاٹ, أمِس چھِنہٕ یِم وَنان یِم تَلا کَتٮ۪ن پھاٹنو وۄنۍ کَلہٕ, أسۍ وٕچھو گۄڈٕ, نہ یِم چھِ بوزنٕے یوت أمۍ سٕنٛز کرٛیکھ, بوٚمۍ قبیٖلَن کوٚر سٲنِس نَفرَس حملہٕ کَلہٕ پھاٹنووَس, یِم چھِ گژھان یِم چھِ تِمو منٛز دَہَن پَنٛداہ دِوان کَلہٕ پھاٹنٲیِتھ, پَتہٕ چھِ وٕچھان یِم أمِس أمِس اوسُکھ نہٕ کَلہٕ پھاٹنومُت کِہیٖنۍ, مگر توٚتام چھُ یِمو آسان تَہَس نَہَس تھوٚمُت. یہِ چھِ تِہُنٛد یہِ چھُ سُہ چھُ کَران فخرَن بَیان, مگر ییٚتہِ سُہ اوس قابلِ فخر سَمجھان, تَتہِ چھِ یہِ تِہِنٛز سِولایزیشَن بَیان کَران, تِہُنٛز تِہِنٛز ثقافت بَیان کَران, تِم کِتھ چھِ ٲسمٕتۍ سمٲجی طور, تِہِنٛدۍ سمٲجی سمٲجیات تِمَن کَران ذِکر, تِم کِتھ چھِ ٲسمٕتۍ تعلُقاتو دُکان. پیغمبر کریٖم صلی اللہ علیہ وسلم اوس زَبردست ڈوٚکھ حٲصِل ابوٗ طالب بنو ہاشم, وٕچھ حظ یہِ چھِ رب العالمین سٕنٛدِس دستہِ مُبارکَس منٛز, ایمان دیُتنَس نہٕ کِہیٖنۍ, مگر ییٖژاہ تٔمۍ حمایت کٔر نبی کریٖم صلی اللہ علیہ وسلم, یوٚتامَتھ ابوٗ طالب زِندٕ اوس, قُرَیشو منٛز باقیو مُخٲلفو منٛز دُشمنانہِ دیٖنو منٛز بوڑیو نہٕ کٕہٕنۍ نبی کریٖم صلی اللہ علیہ وسلمَن اَتھٕ لاگنَس, سارنٕے واتنووُکھ تکلیٖف, مگر پیغمبر صٲبَس سۭتۍ بوڑیو نہٕ اَتھٕ لاگنَس کٕہٕنۍ, تَتھ کیاہ اوس وۄنۍ. اور ییٚمہِ ساتہٕ تِمو کَرے کُنہِ قٕسمٕچ اَمہِ قٕسمٕچ کَتھ, ابوٗ طالب صاحب تَمام پَنُن قبیٖلہٕ بنو ہاشم بیٚیہِ باقٕے تِم سٲری بنو عبد مناف وغیرہ تِم سٲری ہیٚتھ ژاو سُہ شعبہِ ابی طالبَس منٛز ترٛٮ۪ن ؤرِیَن, موتَن ہِش سختی تہٕ بۄچھِ کٔرٕکھ برداشت, مگر پیغمبر صٲبَس سۭتۍ دِتُکھ نہٕ کٲنٛسہِ اَتھٕ لاگنہٕ, وۄنۍ چھِ سہل یہِ اوس زَبردست سبق. اور تُہۍ وٕچھِو ابوٗ طالب نبی کریٖم صلی اللہ علیہ وسلمَن بٕتھِ اوس اَکھ دیوار, اَتھ تُلِو پَتھ, وۄنۍ چھِ قُرَیشو منٛز لۄکُٹ بَچہِ تہِ یِوان, یہِ چھِ نبی صلی اللہ علیہ وسلمَس نِوان ٹَژناونہٕ کٔرِتھ,
اتی چیم ات دو بیت پایگم از سوالش خانه کابل مون کن نماز دبوا که حالوی دیشو اونت بی مرموز دبسا تن سو سو دوم وم بو وو اینو سو تری مسپیت او بو تالوی زندگی مزوسا کنشی جورت پرمز مهگا کرد گو سال خود باد باقی دن مرموز او بای بی نبی مویت او تنین سو اوجری تنو پایگم از سوالش کرد او بو باکر صدیق ان حکم دفاع کرد تمنی گھر دعوت گون سیدا فاطمہ رضی اللہ تعالی عنہ فاطمہ رضی اللہ تعالی عنہ آج تم تو پن باب سبستم نانی منی اتو یہ تو اور اپ کو رسول اللہ صلی اللہ علیہ وسلم بات تو یہ وایت اس میں شام تم اس تو تا مت اسن اسن ایک سب پیٹ مالے اس کیا کوز نس ال بھائی کو سب بات دعا کو سب پھر جو سان کہتے مناش پتہ کابوس ماں کے بات دعا ایوان کیا سوشل رات گسن اور بادشاہ صحابی منہ کی گیم تم ساتن اصن اصن ایک سا پیٹر سو لائنی میں وہ تیمائی آئی بھادری کے ساتھ خوڑا سوز کھاکری نلتے دیلن دیلن بہرحال نبی کریم صلی اللہ علیہ وسلم بوٹ گئے اسا دیوارا کھڑا او مطالب گزری دیوار پیو پتر این پت اسا زبردست بیا اک سپورٹ سکو پونسک سپورٹ اگر کس پونسک سپورٹ آس تم سیکن بیا گرائیت کیلئے پونسک سپورٹ اون چھ آسان کا نفر امی چھو بیا کسیم گیراؤن مگر امی چھو ایک نفر سو چھے امیس پونسک سپورٹ دیو سر یہ کہلیا کا علمی کنم امی چھو کان دیوان کارنے کی مگر امی چھو ایک نفر چھو امیس پونسک سپورٹ کرن گاسا چھا پاس کتاب کارا ہز خانم فلن دے گاسا ہز فلن دے پرنے گاس فلن دے گی خرچ چلائک بھی دیو امیس یہ چھا کان کمزور کارن پاہت کارن ریمیش امیس محتاجی ایماش تیمش رفتن دهن محتاج ایماش تیمش کل چیز امیش چی سپورت کرن یورن بدن نفر دوشون منافقین انیش پالسی است تیمو کو ساری خود گوڑی دیای پاس دبو که پایگ مصبت جزیر چند کی ساری خود گوڑ کرتی مو میدین اسم جای پالسی اور مکہ شریف اس منظر سید خدیج کمراو رضی اللہ تعالی ملینر رسے تیم تمام پونسس و سوری تجارت اللہ اکبر سو کور تم سورے خارج کاس پہ رسول اللہ صلی اللہ علیہ وسلم پایگ مصبت میں ذہن نش فکر کی ام چھ دعوت دیو خود یو صبح شام فلن چیز وہ نو تو یہ چیز اللہ تعالیٰ کے لئے ہم گھوم ٹھیک شکر کھڑا گا سے میرے انسان واقعات پا رہا ہے ایک دو وقت استامت بات بات کر دبک ہے دبک یہ کریون آور کوئڑن سے تیش کوئڑن مول رسول اللہ صلی اللہ علیہ وسلم او بو لحب کو تلو دون کوڑن پایگ مصر جن تلان تماس تمیش نیچوین دون اسلام بو مشیر مو کنس پور یاد کنس پور بعد بخل دون نکے شاید او بو جہاں دے او بو لحب دون نکے ایمیشن کلمہ بو مجھے انتی گینا زران اما یہ کس پر یہ سور ہے کار اچ پر ان زین نگو سن اچ پر یہ کس پر اکا بو تو دون نکے ایمیس کیا کلو رو مشیر ایمیس آس کوڑ زدے تیم وادر نہ وانچو لیمس کی وانچو یہ کار دوبنا بے مشود ہے کوڑ تی واجر نا کہ تیمنی سائن بھی شوڑی ہوئی تم چیز ایسے نوشی آو رہے ہو کوڑ ان سے سپر انہوں کوڑ تی رہے تھے اس پر رہے ہیں رسول اللہ صلی اللہ علیہ وسلم کوڑ سے واپس آئی تم چیز کوشن اس اسلوب اس میں زمان ہوتا ہے تم چیز پاتھ رہے ہیں تم چیز گاشا ہوں یہ ہم ساتھ چیز دارہ سے تم ہیں کوئی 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 ele pode chegar aí. Entrar o bolar quando ele deixou ele. Aí eu saco as me devi os na fra. Por aí já se já ia tá tudo na. Tem os seus pais por sobre me cair tudo. Ah, boitias, tem os de casa. Tem os de do passe. Tava nos seus com mulher. Só ele com o seu carro no seu carro ele. Sou tudo me quer tudo me quer. Bata claro. Bem morado. Tu não puxa sangue já. محمد چھو غلط مشن تو مسکی کی غلطی کر مرن کوڑی کیا کوڑی تم نے بکاہ دنیا دس پر تراؤں تم سوز کوڑ نکھا مز تم نے غلط چھو ایم سوز سوز مانا پائی مز مز تم نے غلط چھو ایم سوز مو شیب بیگوانا ہے ایم سوز مو تم نے یہ تیمے زاہر مسکی ہوں دن کر گئی تا ایم کر میں فاہم آگر دنیا یا چیز زبردست با اخلاق دبنا اگر تو ہمیں زبا تھی کری کانچی چیز کری
పుత్రాన్ రసూల్లా సల్లల్లాహు అలైహి వసల్లం పోయి చూసుకున్నా రసూల్లా చూసుకున్నా మొహమ్మద్ పుత్రాన్ ఇబ్లీస్ పోయి గలచు మూ ఓడి ఎస్ తీర్చా బర్డ్ కొర్బని ఆహ్ దుత్ తెమిస్ పైగంబరి కరీము సల్లల్లాహు అలైహి వసల్లం తుదా బోర్ బదల త ఎనాం తీతా తరీఫ్ జి ఎహ్సాన్ గోన పైగంబర్ సల్లల్లాహు అలైహి వసల్లం یہ گونا پائے گا سب مشید مگر ابو لہب نے بچا دوئے تو مطرح پائے گا سب کوئی یہ انہیں اس غران پانی جائے اما یہ کت پر ہے کرنی گئے رہے دادس پھلر فسٹر یا پھلر گاسا داکل میں ایمی چنہ زیرن کمان کی ایمی چنہ گھر بار کان چیز کی یہ خدیج کبرہ گزرے یہ دویم دیوار یہ سبستر مالی سپورٹ مکلیو سوری یعنی مالی سپورٹ مکلیو اخ مکلیو ابو طالب سن زیدی جنی سپورٹ وہ دے باوشن نر سکرشن خدیجہ کبرا سن سن مکلیو کیا مالی سپورٹ این بچے رسول اللہ صلی اللہ علیہ وسلم نے سن بکر حقا نبریم سپورٹ کرسن تھر پار پی کرن بے انوالو یتن اور تیم کرن میں پوگون تیم ین پائیگمت سر سیزن ہماری قسمت تیمانا قریشت اچھا ہے انسا ہمی شور گونا شو چو سوان نہ پرے بیشی تیم مالدار مکہ مکرم اپا دوی تجار تک ساری خود بور مرکز تیم سا طائف تیگیش مہلی پھانتی تیگیش مہلی مہلی یعنی آشت و حمیت گے رسول اللہ صلی اللہ اندرونی مہلی چینا ختم گو مہ درخلی مہلی چینا مکرم وہ سیری کہاں جورت پیغمبر صلی اللہ علیہ وسلم بار حرکت کیا ہے وہ سیری کہاں جورت کی احتمال ہے یا جو ابو طالب چھنے تو میں نے کچھ بیار چیز میں دیتے زرچی چھو آسان شہرات کہاں زیوٹ لائے لاچ کہاں زیوٹ لائے نے کہا ہے تو میں کہاں لوگ سیر پوچھے زیوٹ کیا سٹاف ہوں جس لاچ لائے زرچی چھو آسان شہرات کہاں زیوٹ چھو تو ہم کہہ رہا کی ہے میں سوچ کہہ رہا ہوں ہاتھ اسنا پرس کرنا تمشی سیری ایمان آلنتا ابو طالب یہ گزرے آخ نفر گزرے اگر وہ لڑونا ایسے ہے لڑاہندہ تو اتی ہمیں یہ باکن موجود ہے لڑاہندہ اس کے نا ابو طالب مرنہ سے پیس پیجی تھا فائی ابو طالب اس لیڈر تمیس مزے اس لیڈران او صاف سو اس قید پنش کو پنش تو نیو سٹینڈ اس اچھو شوئے بے ابھی طالب اس میں تو نیو سٹینڈ لوگ چاہے تیمو بوشن مارن تو زون کان نقصان فرید کیا گیس کس پر گیس تا دی گیمس دو سیدر ابو طالب کم سنشی ابو طالبان اس نے قوتان زندگی من زخت پانیش پرون اس نے کن شخص سے سخت برداش کرنے یہ اس گھرے امریکان چیز گھرے مال باقی چیز کیا سوز بیستے ابو طالبان نے زبردست احسان دیتا گیر ایتو اس اکیس طرح فکری کی نا ابو طالب امیس مشی اعلا اوصاف اخلاق بوز امانت دیری اور اخت سید سید بیس بکار میں مدد کار دیم سیری چیز ہے عبد المطلب امیس پیغمبر صاحب ابو طالب اس حوال کو کہ پڑھو دیم دا تحتی اس کی حیاء خواج ہے کہ جو ساری خود زیاد ملن سا سخاوت کرن گو لکتس پر شفقت کرن گو رحم دل امیس مزید اسم اوصاف سری مزید عبد المطلب سور فکر میں نے نیچی امد اگر کس نیچ یہ یتیم بچے پہلے تھے کہ بڑے تھے کہ سوچو ابو طالب لیڈران صفت اسی ابو طالب گزرے در کی مدد مکلے نر مکلے خدیجہ کبرہ گزرے مالی طاقت مکلے آیت رود میں تھرڈ پارٹی گئی پائی کہ مصر طائف تی موجود ہموں کو زیادہ تک مکلے سوچے رسول اللہ صلی اللہ علیہ وسلم آئے ہم نے برشن پریشن لے لا اور نبی کریم صلی اللہ علیہ وسلم مجھے زندگی گزر مبارک زندگی اکثر مش ایمان تھے میں استخدم بشر ما فوق البشر اس نے اس بڑھنا ایک اس انسان اس بہت چلا کر گاؤں چھپیا ہوں خوشی چاہ آسان رضو و میر چاہ آسان تکلیف شوات ہے اسے ایک چیز اس نبی کریم صلی اللہ علیہ وسلم زندگی نارمل زندگی اس پھرشتانی زندگی اس نے
اللہ تعالیٰ شکر گزار پروردگار اس سے چاہیے پانی کمزوری بے اس کی مطائف والے اس سے بعد حرکت کر سب سوال چپوٹے تھا رب العالمین جو سیمن مدد کرن اخ اہل مدینہ نے ذریعے اور دوئیم جو سے امسادن ساری خود بوڑ مدد آو سواب کاف سور کا سندر اسراو میں آج زمادہ کہ اللہ تعالیٰ آئے گا سب سیمن دون میں نے طاقتن مقابل اندرونی طاقت مقلے ہو خدیجہ تر وہ مطالب سے نے مرنے سے احدد اللہ تعالیٰ ہن دوئی میں طرف بادل ہے رب العالمین سوچکون مدینہ منور گرو بریچ اکبا اولا گو کہیں بات آشو یا اگر تر وہنے اندرونی طاقت مقلے ہو میری طاقت حمایت و طاقت احدد اللہ تعالیٰ ہن بادل ہے اسراء و معراج بیرونی طاقت مقلے ہو طائف والے مون نے کی ہی احدد اللہ تعالیٰ ہن بادل ہے مدین بٹے دن مدین البتہ واقع گو پاہ بول گوڑا آئی مدینہ دلو خاج کس موس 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 خاج مقلیو تائم پت سوز اللہ تعالیٰ ہن آخ بول بار مدد یہ پائے گا مدد سے بس یہ آتھاندر حوصلہ افزائی کہ اگر زمین اسنو روزن والیو تو ہی بحثی تھی امام تسلیم کرنس مز انکار پورتی جگڑ پورتی تو کرنا ہو امامت کائنات کے سارے پیغمبران مسجد اقصاص میں اگر زمین کے لوگ کو تم اس پیغام بوت پھر وقتی تو مگر تو کرنا ہو سر آسمان اور تو کرنا ہو احترام فرشتہ نشتہ جو اس عظیم ترین بدل جس نبی کریم صلی اللہ علیہ وسلم دن آ اور تمن آو یہ ہاونے کہ زمین و آسمان اس اندر اتنے چکتے ہیں بے حد مقبولیت ایک آسان کس پر جو سری انبیاء ایمان کشر پر کشر اسلوب اس میں لینی روزت سوا کر رہے ہیں سو پر جو انشاءاللہ تعالیٰ بوجھ ہو دے اور انشتن کے سٹھا زیادہ حوصلہ افزائی اور مزید پختگی عزم اس میں رسول اللہ صلی اللہ علیہ وسلم اور اس لیے گام دل مبارک منور اس گمت تنگ دلی اس گمت بہن ویلن سختی تلی مر سہار اللہ تعالیٰ ہم ہے پائی گمت سرس نئی نئی آفات نئی نئی فیل نبی کریم صلی اللہ علیہ وسلم ہے میں اس مکہ مکرم اس میں شوائد پرشن میں روضہ سفر اس پرشن دو دم بوزد سفر روضہ سفر اس پرشن دو میران میں اس مکہ مکرم اس اگر اڑے روایت مشیب اس گیلی امیحانی سیدھ گیا رسول اللہ اڑے روایت المشہور یہ اس مکہ مکرم اس اندر مسجد حرام اس میں خطیم اس میں خطیم چھو دے ساتھ نہیں پتا کیا کھانے کعبہ سو حصی یوس آز گھانڈ رہی چھو یا اتنے بونڈ رہی چھو دور تام کی اچھے نیس پہ تام بونڈ انسینی یت سین اس تام اللہ سے خطیم اس مدر اس ایدن اس تشریف فرما اس ایدن اس آرام ترے ایدن اس فرشتہ اور بلکہ شعر روایت میں نام ہے زفرشت آئی ایک ان بھی اسے یوں ہے چاہے تو مزا آئی ہوئی شد اور ایم پر نبی کریم صلی اللہ علیہ وسلم نام شک صدر کیا دل مبارک یا چھل شک صدر ہو گیا آپ شک صدر ہے شکی ہم لوگ انکار کیا رہا دبا ایک شک صدر ہے سا آو نے کہا رہا سے چھنے ممکن کی انسان سے سین جا کر نپتی دل کر نپتی بیتھا ہوا پس مگر آتھے ایک عالم لکھوں کی دوئے حاضر اس میں نہ سکھانا ہے شک صدر اس انکار کرنیش کہیں گنجائش وہ ایک کال زمان اس میں اگر کہا شک صدر سمجھا مشکل کر رہا ہے اعتراض چلو کتا ہو مگر آج شئی سوچن دو اچھا لاکھ بیٹی آپریشن ایسی آج شئی سو دیو ہے ایک اس انسان سے کیڑنی کارنے سو یکن پاہم تھا ہونے پر میں بے واپس کیا ہوں کانچ تان کارنے یکن پاہم تھا ہونے سرجری کارنے فلن چیز کارنے اڑ تان چاٹ کپڑ کر چٹنی اڑ نہیں اور واٹنا آج انسانی دنیا اس میں امام چیز یہ کوئی یعنی انسانی علم اوت وائد سائنس اوت وائد انسان سے مہارت اوت وائد تو رب العالمین یہ یچن آس اللہ تعالیٰ ان ساتھ پہنے فرشتن سوئی سے پڑھن کے لئے تاچن کان چیز مشکل شاک صدر آپ کہہ رہے نبی کریم صلی اللہ علیہ وسلم اور اگر آو انہیں براک تمہیں ہوں تبوز و براک کو تک تیز اس پر نبی کریم صلی اللہ علیہ وسلم کے براک اس پر سوال جبریل علیہ السلام اس سے
ییٖتِس کالَس بیتُل مقدسَس نِش وٲتۍ. اَمہِ پَتہٕ آو بُراق گَنٛڈنہٕ اَتٮ۪نَس اَتھ أکِس کِلِس سۭتۍ, بیتُل مقدس کِس دیوار کِس أکِس کِلِس سۭتۍ, یَتھ سۭتۍ اَمہِ برونٛٹھ تَمام أنبیاء کِرامو پَنٕنہِ نہ فَلَسطیٖن کیو أنبیاء کِرامو پَنٕنہِ سَوارِ گَنٛجہِ منٛز. اور اَمہِ پَتہٕ چھُ نبی کریٖم صلی اللہ علیہ وسلم مسجِد اقصاص اَندَر, تَتہِ ٲسۍ آز تامٕکۍ سٲری أنبیاء رسول صفن منٛز موٗجوٗد, تَمام أنبیاء رسول. اَمہِ پَتہٕ چھِ نبی کریٖم صلی اللہ علیہ وسلم تِمن چھُ یِوان وَننہٕ کہِ ہیٚژٕو اِمامتَس, تۄہہِ برونٛٹھ کٔنٮ۪تھ کھَسہِ نہٕ اِمامتَس کٕہٕنۍ. اور نبی کریٖم صلی اللہ علیہ وسلم چھِ تَمام أنبیاء رسولن اِمامت کَرناوان, تِم چھِ تِمن نٮ۪ماز پَران. یہِ اوس بدلہٕ تَتھ کہِ اَگر ہسا قُریشِکیو لوٗکو یا کینٛژھو لوٗکو تُہۍ مٲنِو نہٕ پیغمبر یا رسوٗل, وٕچھِو زٔمیٖنَس پٮ۪ٹھ تہِ تہٕ آسمانَس پٮ۪ٹھ تہِ کِتھ پٲٹھۍ چھِ اللہ تعالیٰ ہن تُہٕنٛز مقبوٗلیت تھٲومٕژ, اور تَمام أنبیاء رسوٗلن کَرنٲو اللہ تعالیٰ ہن تۄہہِ اَتٮ۪ن اِمام. تُہُنٛد پان وقتی طور اِنکار کَرُن, نہ مانُن, تَمیُک یُس نبی کریٖم صلی اللہ علیہ وسلم پٮ۪ٹھ بار اوس, سُہ گوٚو اَمہِ سۭتۍ. اَمہِ پَتہٕ چھِ مسجِد اقصا نِش نیران, جبریٖل امیٖن علیہ صلاتُ وسلام چھِ اَنان زٕ گِلاس, أکِس منٛز چھُ دۄد آسان, أکِس منٛز چھُ شراب آسان. نبی کریٖم صلی اللہ علیہ وسلم چھُ دۄد گِلاس رَٹان, عرض آو کَرنہٕ تۄہہِ حظ کٔرِو فِطرت اختیار, اگر تُہۍ شراب اختیار کٔرِو اللہ تعالیٰ بَچٲیِو, تُہۍ تہِ ڈٔلۍ ہیٚو وَتہِ, تُہٕنٛز اُمَت تہِ ڈَلہِ ہا وَتہِ. تۄہہِ کوٚروُ دۄد اختیار, تۄہہِ کوٚروُ فِطرت اختیار. وَنو بہٕ مَزَے کیٛازِ تُہۍ گٔیو سیٖریَس زیادٕ پَہَم, تُہۍ وٕچھِو تُہۍ چھُو بَڑٕ اَصٕل. سالَس منٛز چھُ دۄدٕے یوت اَکھ چیٖز یُس نہٕ تۄہہِ کھٮ۪ونٕے چھُ, سٲرِس بِہِو دۄد کَتھ منٛز ترٛاو اَہن حظ نہ شُکریہ. دۄد چھِ کیٛاہ فِطرت, ییٚلہِ زَن کہِ یِہوٚے اوس چھُ سُہ چیٖز یِوان وٕچھنہٕ, عموٗمَن چھِ اَتھ اِنسان ژَلان دۄدٕ سٕے مُتعلِق, اَتھ حظ چھِ فیٹٕس. اَکھ نَفر اوس مےٚ وَنان دوٚپُن یہِ چھِ اینِمٕل فیٹ, یہِ گژھِ نہٕ کھیوٚن. دوٚپمَس نبی کریٖم صلی اللہ علیہ وسلم پوٚر أتھۍ وٲحِد اکھ نعمت سۄ, یا دُعا پوٚرُکھ پَروَردِگارا یہِ سوٗزِ بیٚیہِ, اللہُمَّ بارِک لَنا فیٖہِ وَزِدْنا مِنْہُ. وَزِدْنا مِنْہُ کیاہ گوٚو, یہِ سوٗزِ بیٚیہِ. اَگر کِلوٕے چھُ سوٗزمُت, یِم سوٗزِ زٕ کِلوٗ, ژور کِلوٗ, دہ کِلوٗ. دۄد حظ کوٚرُو اِختیار, یہِ حظ چھِ فِطرت. اَمہِ پَتہٕ آیہِ ہیر اَننہِ, سی ڈی لایہِ گٔے, اور نبی کریٖم صلی اللہ علیہ وسلمن آو عرض کَرنہٕ کھٔچِو اَمہِ کٮ۪ن پایہِ. کٲفیت چھَنہٕ پَتہ کیٚنٛہہ یہِ ہیر کۭژاہ تھٔز ٲس, کۭتیاہ پٲے ٲسۍ, کیٛاہ اوس کِتھ پٲٹھۍ. اَلبتہ یہِ سورُے واقع چھُ دۄن ترٛٮ۪ن گَنٹَن ہُنٛد, اَتھ چھَنہٕ سٲرٕے راتھ لٔجمٕژ. اور اَمہِ پَتہٕ چھِ جبریٖل امیٖن علیہ صلاتُ وسلام سۭتۍ گۄڈٕنِکِس آسمانَس وٲتۍ, ٹھَس ٹھوٚس کوٚر اَندَر اَژنٕکۍ آداب, آدابہِ اِستعزان, اِجازت طلبی ہِنٛدۍ آداب. اَتہِ وَنہٕ کُم حظ چھُ, بہٕ حظ چھُس جبریٖل, کُنی زَن چھُوا کِنہٕ بیٚیہِ تہِ چھُو کانٛہہ سۭتۍ, مےٚ سۭتۍ چھُ محمد صلی اللہ علیہ وسلم. تِمن چھا آمٕژ دعوت دِنہٕ کِنہٕ تِم چھِ پانے آمٕتۍ؟ نہ حظ, یِمن چھِ آمٕژ دعوت دِنہٕ. اَمہِ پَتہٕ چھُ یِوان آسمانہِ اولُک درواز کھولنہٕ, نبی کریٖم صلی اللہ علیہ وسلم تہٕ جبریٖل یِم چھِ اَمہِ ہیوٚر کھژان. وٕچھِو یُس یہِ ڈِسکَس چھُ اَتٮ۪نَس, کُم چھُ, کُس چھُ سُہ, یِمن چھِ آمٕژ دعوت دِنہٕ, اَمہِ سۭتۍ کوٗتاہ رُت اَثر آسہِ نبی کریٖم صلی اللہ علیہ وسلم منٛز کہِ یِمن چھِ, اَمہِ سۭتۍ چھِ یِم بوزان کہِ کوٗتاہ چھُ اہتمام کہِ یِمن چھِ اورے آمٕژ دعوت. اور اَمہِ پَتہٕ چھِ اَتٮ۪نَس آسان بُزرگ اکھ بِہِتھ, أمِس چھِ آسان دٔچھِنۍ کِنۍ کیٚنٛہہ لُکھ, کھووٕرۍ کِنۍ کیٚنٛہہ لُکھ. یہِ چھِ دِوان دٔچھُن کُن نظر, یہِ چھُ خۄش گژھان اَصٕل یِمن. یہِ چھُ دِوان کھووٕرۍ کِنۍ نظر, یہِ چھُ غمگیٖن گژھان, یہِ چھُ بدن یِمن رٔچھِتھ. نبی کریٖم صلی اللہ علیہ وسلمن کوٚرُن زبردست اِستقبال. اَتھ اِستقبالَس منٛز ووننَس سلام وَلام کٔرِتھ مرحبن, اَتٮ۪ن چھُ آمُت سلام کٔر پیغمبر صلی اللہ علیہ وسلم. جبریٖل امیٖنن دوٚپ أمِس کٔرِو سلام. أمۍ کوٚر زبردست اِستقبال, مرحبن بالنبی الصالح والابن الصالح. مرحبا ٲسِن صالح پیغمبرس, بیٚیہِ صالح نیٚچوِس. اور جبریٖل امیٖنس کوٚر رسول اللہ صلی اللہ علیہ وسلمو استفسار, جبریٖل یہِ کُم
نیم صاحب تو جبریل امین علیہ السلام کو عرض یا شو آدم علیہ السلام امیش دشن کی زوریت مز تم سنی نوخ یم جنتز گسن شیما مشت خوش گسن اللہ تعالیٰ تیر استعمال اور کھول پاس تم سنی نوخ یم جہنم مز گسن دشی ایمان مشت امیش کیفیت بند وادن ایمان مشت ایم پچی جبریل علیہ السلام نبی صلی اللہ علیہ وسلم نیون دوی بس آسمان تک تو جیسا سوال جواب کما چو سر پانے آئے دپنے ایشوہ تو ایمان بھی بھی ایمان آئے مطلب دعوت کیا رہا سوری کیسے دروازہ کھولنا آج تکو نبی کریم صلی اللہ علیہ وسلم زبردست یا استقبال آج سمکے زس آئے سیدنا یحیٰ علیہ السلام اور سیدنا عیسیٰ علیہ السلام جبریل امین علیہ السلام مسئل تم کرنو تعرف نماز گئی سیدنا یحیٰ نماز گئی سیدنا عیسیٰ علیہ السلام اور تمہوں دنویوں کو بڑے استقبال اور تمہوں آمان نماز گئی محمد صلی اللہ علیہ وسلم اقریبائی نمبر تمہوں مرحبا بالاخ صالح والنبی صالح مرحبا استقبال صالح دویس بی صالح پائی نمبر آدم علیہ السلام انہوں صالح این پت گئی نبی کریم صلی اللہ علیہ وسلم جبریل امین علیہ السلام سے سیدھ ترین ساس پانس ایتی اب یہ سوال جواب کرنے آ درواز کو ہونا ایلے اندر سال جبریل علیہ السلام کو عرض بائی اکمت سمن ایمان سے یوسف علیہ السلام اور نبی صلی اللہ علیہ وسلم دیمون یوسف علیہ السلام سلام اور یوسف علیہ السلام کو زبردست استقبال مرحبا بالاخ صالح والنبی صالح مرحبا اسم نیخ بغیس نیخ پائیم بغیس ایم پت کے چوریم ساس مرز برابر یہ سوال جواب ایم پت سمکھیا ایت ادریس علیہ السلام ادریس علیہ السلام کو زبردست استقبال مرحبا بالاخ صالح والنبی صالح ایم پت نبی صلی اللہ علیہ وسلم کہتا پونچ میں ساس مرز تاکی کسا ملاقات حارون علیہ السلام اتوی سوال جواب شان آس مرز پر کسا تیم تیشی مانا مرحبا بالاخ صالح والنبی صالح ایم پت کے شیل میں ساس مانس تاکہ وہ ملاقات موسیٰ علیہ السلام سے تیمو تو کوئی زبردست استقبال مرحبا بالاخ صالح والنبی صالح نبی کریم صلی اللہ علیہ وسلم نے درائے موسیٰ علیہ السلام سے آباد ہوں تو میں نے پرسنا کہنے لوگ آباد ہوں پیغمبر سمجھے تو میں سے نوجوان آم یا پت پیغمبر بنے سوز مگر میان امسوز امت ایتی میان امت کو زیادہ جانتا یعنی موسیٰ علیہ السلام چاہے ایتی کمان ہوں سمجھے امت پیغمبر اساساً خصوصی تو میں میان موجود بادل کی میان امت جیسا جانتا سے تیم کو زیادہ ہے امسی ایم پر چی جبریل علیہ السلام نوان امت ست میں ساس مانا سمجھے اور یہ ایتی یہ سوال جواب کو دروازہ آپ کھولنے اور ایم پر چی اندر گسن ملاقات سیدنا خلیل الرحمن ابراہیم علیہ السلام جبریل امین چھ پیغمبر کریم عرض کرن ایمان چھ سیدنا ابراہیم ایمان ونیو السلام اور نبی کریم صلی اللہ علیہ وسلم چھ سیدنا ابراہیم علیہ السلام سلام کرن ابراہیم علیہ السلام چھ زبردست استقبال کرن جواب دیو السلام بیوان مرحبا بالاخ صالح والنبی الصالح این پر چھ نبی کریم صلی اللہ علیہ وسلم جبریل نیمان بانس لی صدرت المنتحستان صدرت المنتحہ صدرت المنتحہ یہ فرمو پائیم سب شکول آخ اور ایمک فال یہ چھے کمیل ہجری کے دولن سن مٹکن سن مٹکن کس مانے آنی نیٹس نیٹس مٹکن یہ خود آب شاہ کمیل ہجری کے نیٹن سن چاہت فال تو ایمک پانے پتر چھے ہستن ہزن کانن ہی کوئی ہستن ہزن کان چھے وسیع آسن اور پیغمبر صلی اللہ علیہ وسلم فرماتا ہے کہ ژور نہر پاکن زنہر چھ نائنی نیبر کینے اور زنہر چھ اندر کینے نبی صلی اللہ علیہ وسلم پر سیم نہر کیا زش نیبر کین زش اندر کین عرض آو کرنے نیمار چھیم اندرم نہر سے دیو چھ جان تجا اور اسم نیبرم نہر سے اسم نیل تا فورات دا نیبرم نہر سے دیو چھ دنیا چھ نہر اندرم نہر سے دیو چھ کیا نبی پیغمبر صلی اللہ علیہ وسلم زاس اندر زاس نبی
نیبرم نهر زاوانی چی نیل تو فرا اندرم نهر زاوانی چی کمر جنت اور ہے پتہ ہے نبی کریم صلی اللہ علیہ وسلم نے سدرۃ المنتہا بوم بیت المعمور بیت المعمور اس نشا دے نبی کریم صلی اللہ علیہ وسلم شراب دود تماش ترین گلاس اس پیش کرنے شراب گلاس دود گلاس ماش گلاس نبی صلی اللہ علیہ وسلم ایت دولن دود گلاس اور تمہیں ایتن اس تیار اس کرنے یہ ہے ہم سے صحیح فطر یہ پر توی چھو بے یہ پر تونس امت چھو پتہ پنسا نماز فرض کہنا پیغمبر صلی اللہ علیہ وسلم واپس تم پنسا نماز ہے موسیٰ علیہ السلام دوت مشورت نہ تو گے سو واپس بار بار آو مشورت دن تو گے سو واپس کیش فرموس مشو امت اس تجربہ کوئی مشو لوکن تجربہ کوئی اور یہ حدیث ہے چیز دلیل کہ اگر کا انسان خبر خدا علم بولا ہے تم اس مقابل اگر تجربہ بولا ہے کوئی ساتھ تجربہ بولی سن کا کہ ورا نبی کریم صلی اللہ علیہ وسلم افضل موسیٰ علیہ السلام نے کہا مگر ایدہ رو کہ مشورت کوئی موسیٰ علیہ السلام نے کہا بنیاد اس میں تجربہ کس بنیاد اس میں اور آیت میں شکر فکر تجرب شکر مطلب ہے تجرب شکر ایسا فضول کہ آلو شاہ مدر روایت اس میں کہتے ہیں فَإِنَّ اُمَّتَكَ لَا تُطِيقُهَا ذَلِكَ تم ان امتنا سے ایک نیوز برداشت کرے فَإِنِّي جَرَّبْتُ النَّاسَ کہ اس میں چیز روکر تجرب ہے ایتس کالا سیم نماز پانس روز اللہ تعالیٰ فرموس انچہ ظاہرن پانس مگر ثواب شیمن پانسہن ہم پچ نبی کریم صلی اللہ علیہ وسلم واپس ہی مسجد اقصا تچہ آسان بے براک تایا واپس کتن براک اور واتن مکہ مکرم ورچی مشن قرائش قرائشو کا قیفلہ خاصا پاکر امچہ آسان ایکی جائے بیت پائی گوان سمجھ آسان تریش لجمس امچی امن ہی ذاتنا تف آب مش کی گھنڈ کولن اب تریش چون تف ہم بھی واپس گھنڈ کے امن چاہ سے تریش سے بھی اور ان پر چیئے مجھے کہ ایمان اس اکمون اک چول گھنڈ مگر امچین ہے کہ امیس ریٹت نبی کریم صلی اللہ علیہ وسلم چی ریمنی لسمانے کے چرد بوٹ کرو ایمان امان واپس ان ساتھ ان تجو گئن ہز فکر خدمت خالق امان سے رہنے من واپس ان پر واتن مکہ مکرم ام ساتھ ان مکہ مکرم اور ان پر صبح رسوت تم عمر ان میں ہاں یہ سوڑ دبس ہے میں مجھے آج رات کی جس کو تک دبس سے دوسری دعا کر یہ بول اس میں یہ نہیں نیبر پائی ہے دبا ہے ان کو زار پار پائی گی مرسائی شور سا بزر خاتم تو کس کس تاہم دوری پہ تھاف ہوئی تھوئی تس یہ بول اس میں ہمیں انسی نیبر بار پائی کھل سکتے کم سا کیشن وہ جو کوش یتھی نیبر نبی صلی اللہ علیہ وسلم ایت ساری کو گوڑ میں ملاقات ہو جا ہوا سی کیا کیا سالا پس کرنا ہے بھائی کو سب فرمو سب گنجا رکھے ہیں پتہ آج کے دلیل کے سن کو مطابع ہے کیا دلیل ہے رضب باو سا سر کے رس مسجد اقصا آسمان گوتا آسمان واسمان مومن میں کیا مسجد اقصا فلسطین فلا تو نس دیکھتی اس کا نفر زدر آنا کیلتی پات پھر ایک بیان تو نس نے بیان پھر نہیں سوگاڑیو تم کو دنیا جمع ہے آتما دوم نے ابو بکر صدیق گیری کرنے جب ہے دوان ہے یو دوم نے کیا دوم نے تانو اور سبی مون مانا آز دیلی فکر چون نفر شگا رہا سوگا دوم نے ونن کیا دوم نے یہ پر شام شلگن ریت بود گاس نس ریت یور زریت یور زریت یور ایشی مانا بگو اس رد سکس ایک اس پوہر اس میں پڑا اس واپ اس دوم نے صدیق ہے پویس کو تیمون ہے پویس باس ہم بس آز پھیل تان فیور نی یاد کیا شکر ہے تیمی جیون کنیس اللہ تعالیٰ صلی اللہ علیہ وسلم دل تبوریس اور وہ جہل کو رسوا دل اس کس بہت شکر دل نہ سکتا بیت المقدس کرتا کہتا یہ چوانا ہے میں شیون سات تاو آسمانوں پر وحی تیمون میں بیت المقدس کو سمان سکتا یہ نہیں چلکا مسئلہ ہے اور این پر آن ابو بکر صدیق رسول اللہ صلی اللہ علیہ وسلم اہ انتا قلتا ہاتا اے اللہ تعالیٰ صلی اللہ علیہ وسلم فرموس آب میں ہز گیر پاس تو چھو پوز ایتی فرموس رسول اللہ صلی اللہ علیہ وسلم ابو بکر تو چھو صدیق تو لوگ کشن پڑھنا چھو پانچ تک لوگ سو بیٹھا شیمان لوگ چھو بہت دوری ہے آز وہ اتفر پیٹھنوس یہ اوپر دون چھو رہے تھا کی ہی بھومی اس نے سیرانی کھام ہو سائر نہیں ہو سی شاہ سب پتہ چیز سب پر عادت بھولی تھا سائر نہیں ہو سی اندر سو ہوبا سب بڑا آز کر سائر نہیں ہو تمام ہے چھونا پوزن
Hey, یِتھ پٲٹھۍ گوٚو مَسلہٕ. وۄنۍ چھِ یِم دَپان پیغمبر صلی اللہ علیہ وسلم، وۄنۍ اگر ژٕ گوکھ ووٚتھ کُستام، اگر وۄنۍ ووٚتھ تَسا اَسہِ منٛز کُس کُس چھُ گوٚو کوٚرُکھ وۄنۍ کُستام، اَتہِ چھِ بیٚیہِ خاصٕے خاصٕے آسان میٲنِس سٲری مَدَس. اَکاوَن تٔمِس وَن سا بیت المقدسَس کٔژ دارِ چھِ، پیغمبر صلی اللہ علیہ وسلم چھِ دارِ ہِنٛز زَنہٕ. نبی صلی اللہ علیہ وسلم فرمو ساروی کھۄتہٕ مُشکِل تٔریٖن یُس مےٚ وقت آو اَمہِ ساتہٕ سُہ آو مےٚ یِوان ییٚلہِ یِمو دوٚپ وۄنۍ دارِ کٔژ، وۄنۍ دَرواز کٔژ. یِم چھِ کٲشِر پٲٹھۍ چھِ موٗڑٕ گانٛڈٕ آسان، تَتھ ہَسا وۄنۍ دارِ کٔژ، یہِ کیٛاہ وۄنۍ دارِ کٔژ. عقلی ہِنٛز کَتھ چھِ پیغمبر صلی اللہ علیہ وسلم دارِ کٔژ زانٛنہِ، یہِ چھُ مِشن، یہِ چھُ پیغام، تَتھ پٮ۪ٹھ أنِو یِمن. فجل لی اللہ بیت، فرموکھ اللہ تعالیٰ ہن اوٚن بیت المقدس مےٚ بوٗٹھ. بہٕ چھُس بیت المقدسس وٕچھان کٔژ دارِ چھِ، اَتھ سا چھِ تیٖژاہ دارِ، دروازٕ چھِس یَپٲرۍ ییٖتیٛاہ چھِس، اکھ شیٖش چھُس یِتھ پٲٹھۍ، اکھ پاٹھ چھُس یِتھ پٲٹھۍ. وۄنۍ بہٕ چھُس وٕچھان تِمن چھُس وَنان یہِ کیاہ، یہِ چھُنہٕ گوٚمتُے زانٛہہ پیغمبر صٲب گٔے بیت المقدس کِہیٖنۍ، چھُنہٕ گوٚمتُے چھُ زانٛہہ. أمۍ کِتھ پٲٹھۍ ؤنِو سورُے اور اَمہِ پَتہٕ فرمٲیِن برٛونٛہہ چھُ بیٛاکھ کَتھ کٲنٛسہِ چھُنہ گوٚمُت آ کٲنٛسہِ فرمووُکھ سُہ چھُ فلٲنۍ دۄہ، سُہ واتہِ فلٲنی وقتہٕ، چھِ سٲری پیٛارَن کٲنٛسہِ برابر تہِ وقتَس. اور اَمی ساتہٕ یِوان فرمٲیِتھ تِمن اوس سُہ اوٗنٛٹ ژوٚلمُت، سُہ دیُت مےٚ تِمن واپَس پیٚتھ، بیٚیہِ چھےٚ مےٚ ترٛیش تہِ ترٛیش. یِمن چھُنہٕ مگر یہِ بیٚہوان وۄنۍ بہرحال اوڑا کٲنٛسہِ تہٕ یِمو کوٚر یِمن پَریڈ، یِمو دیُت یِمن کٲنٛسہِ سۭتۍ کَتھ وَتھ کَرنہٕ کِہیٖنۍ، گۄڈٕ أنِکھ تہٕ کوٚرُکھ مےٚ اِنٹرویو. اچھا تُہۍ چھُو حظ ٹھیٖک، آیہِ وَس خۄش پٲٹھۍ چھِ ترٛاوان مالہٕ چھِ پرٛژھان، پَتہٕ وَتہِ ما گوٚو کانٛہہ تیُتھ چیٖزا، دوٚپ نہ تیُتھ گوٚو کانٛہہ. اَلبتہ تورٕ یِم گٔیو تھوڑا، اَسہِ اوس اوٗنٛٹ اَکھ ژوٚلمُت، سُہ ہیوٚک نہٕ کٲنٛسہِ رٔٹِتھ کیٚنٛہہ تہٕ سُہ اوس زَبردست، سُہ گٔیو اَسہِ بے قابوٗ، مگر سُہ تٔمِس اوس پھِرَن کُس تام اَسہِ کُن، اَسہِ باسیو أمِس کُس تامَتھ رٔٹۍ رٔٹۍ اَنان اَسہِ کُن. دوٚپُکھ بیٚیہِ، دوٚپُکھ بیٚیہِ گوٚو بیٛاکھ چیٖز، اَسہِ گٔیو مٔشتی وَنُن اَتہِ. دوٚپُکھ کیٛاہ، دوٚپُکھ اَسہِ اوس کالہٕ تھٲومٕژ آب مَشِک بنٛد، تَتھ ٲسۍ تٔمِس سٲری گانٛڈٕ بنٛد کٔرِتھ، مگر ییٚلہِ أسۍ صُبحن اَسہِ ؤتھۍ گانٛڈٕ ٲسۍ تِتھَے پٲٹھۍ، مگر آب اوس نہٕ کِہیٖنۍ. اَسہِ دِژ نظر وَظر اَتھ منٛز لیٖک ویٖک، لیٖک اوس نہٕ کِہیٖنۍ، اَتہِ اوسُکھ زَن نٮ۪صفانہ پھیٖنِتھ دِمٕژ، مگر گانٛڈٕ اوس تَمے آیہِ نَزدیٖک تہِ آو نہٕ کٲفرَس کٕنٕز. دوٚپُکھ یِم زٕ چیٖز گٔے، یِم تور اَسہِ فِکرِ یہِ کیٛاہ عجیٖب وقت اوس. تِم آسہِ ہا پَنٕنہِ حِساب چھُنہٕ خبر کانٛہہ جیٖن جیٖن وِن ما چھُ سہرَس منٛز، دوٗد تُلِتھ ما چھُ سہرَس منٛز، مگر یِم دۄنوَے چیٖز ٲسۍ نبی صلی اللہ علیہ وسلم لُکَن تھٲومٕتۍ ؤنِتھ ؤنِتھ. یہِ اوس سُہ قوم یِمو مون نہٕ ییٚمہِ ساتہٕ زوٗنہِ گٔے زٕہِس، یِم کیٛاہ مانان نبی کٔرِو صلی اللہ علیہ وسلمَس کیٛاہ اِسرا و معراج. بہرحال نبی کٔرِو صلی اللہ علیہ وسلم چھِ اَمہِ پَتہٕ مکہ شریٖفَس اَنٛدَر رٕژ زِندگی یِژھٕے زِندگی گُزاران تہٕ ییٖتِس کالَس مدیٖنہ مُنَوَرہ گژھنُک وقت ووت. یِنہٕ وٲلِس دَرسَس منٛز بوزو أسۍ واقعی معراجَس منٛز کیٛاہ کیٛاہ وٕچھ نبی کٔرِو صلی اللہ علیہ وسلم، واقعی معراجَس منٛز کیٚنٛہہ عبرت ناک سزا وٕچھِکھ واقعی معراجَس، کیٚنٛہہ رٕتۍ چیٖز یِم نہ خوشی ہِنٛدۍ بٲیِس، مِثال یِمَے ژور نَہر